تُل سا، ہے برادر، ژٕ کوٚت درٛامُت؟ مےٚ اوس یہِ گژھُن شہر۔ اَدٕ یہِ کیٛاہ چھِ کھَنہِ منٛز؟ یہِ چھُ کۄکٕر۔ اَدٕ أمِس کیٛازِ کَلہٕ بۄن کُن؟ کَلہٕ بۄن کُن ہا؟ اے، یہِ چھے گامٕچ کۄکٕر، یہِ چھِ مےٚ نِنۍ شہر، وۄنۍ چھے یہِ منٛدچھان۔ کیٛاہ چھُکھ کران، ہے؟ ہے، اَہن سا، اَدٕ کیٛاہ؟ زَن ہا چھِ أمِس وٲرِو گژھُن، ہے؟ اے، وٲرِو نا، بِچٲرۍ یار، کورِ مۄہنیو چھِ، منٛدچھان ما آسہِ۔ ژےٚ گوٚو مُت کَتھا اوسمُت، ہے؟ ہاے۔ او، نیر، نیر نہٕ وۄنۍ، یہِ نا أمِس ہارٹ فیل گژھِ وۄنۍ۔ ہے، ہارٹ اَٹیک کوٚت گژھٮ۪س؟ یہِ آسہِ کۄکٕر۔ ہے، ژَلَتھ، ہے۔ نیم آف۔ السلام علیکم۔ وعلیکم السلام۔ او، تُل زنٛگن مۄٹھ۔ سر، بہٕ کیٛاہ حظ کرٕ؟ ژٕ لیکھ جنگس پٮ۪ٹھ مضموٗن ییٖتِس کالس۔ جنگس پٮ۪ٹھ چھِ حظ مضموٗن لیکھُن؟ آ، لیکھ۔ بسم اللہ الرحمن الرحیم۔ ژٕ کیٛاہ چھُکھ کران، ہے؟ ہے، اہن حظ سر، ژےٚ ووٚنُتھ نا جنگس پٮ۪ٹھ لیکھ مضموٗن، یہِ گٔے جنگٕچ شروٗعات گولیو سۭتۍ۔ مےٚ وَنے مےٚ کَتہِ پٮ۪ٹھ لیکھ ژٕ ییٖتِس کالس؟ اَدٕ مےٚ توف کَرے آرڈر، لانچر کَرے آرڈر، مےٚ دوٚپ بہٕ ہاوَے پرٛیکٹِکلی۔ ہے سر، کیٛاہ حظ دٔلیٖل؟ ہے، بیکل چھُکھ کَتھا اوسمُت؟ سر، بہٕ مہ حظ لیکھٕ ژےٚ پٮ۪ٹھ مضموٗن۔ ہے، بیکلا وۄتھ رَٹس۔ ہے، بُتھ چھُکھ کَتھا اوسمُت؟ او، بہٕ اوسو تۄہے ژھانٛڈان، یِم یَپٲرۍ بِہِتھ۔ کیٛاہ دٔلیٖل؟ تُہۍ یِیِو سون، اَسہِ چھِ گَرِ لۄکُٹ مۄکُٹ فنٛکشن، سرپرایز تۄہہِ خٲطرٕ۔ نا، ہے۔ یُن چھُوا؟ آ، پَکھ وَلہٕ۔ پٔکِو مےٚ سۭتۍ۔ آ، پٔکِو۔ پَکھ۔ جلدی یِیِو، تۄہہِ ہاوو تِم تِم چیٖز، ہے۔ تُلا بہٕ پردٕ تھوٚد؟ تُل۔ سرپرایز۔ کیٛاہ چھُکھ کران، ہے؟ ہاے، اہن حظ، کیٛاہ؟ یہِ کیٛاہ چھُ یہِ؟ او، یہِ حظ چھِ کانٛگرِ تہٕ ونٛدس آز اِناگریشن تہٕ ویلکم۔ چِلَے کلان گوٚو سٹارٹ۔ مےٚ ٲس پَے یہِ کَرِ چٲرگی کینٛہہ۔ ہے، کر سا چٲرگی۔ ژٔٹِو ژھۄپہٕ کٔرِتھ رِبن۔ ہے، دِ یہِ کٮ۪نچی یورٕ، بہٕ ژَٹے وۄنۍ یہِ أنٛدرَم۔ ہے، کیٛاہ حظ چھُ؟ بہٕ ہسا ییٚمے کانٛگرِ ہُنٛد ٹاپ والہِ 60 ٹیبہٕ۔ یہِ کیٛاہ کوٚر؟ ہے، بیکل کی چھَس کران؟ بیٚیہِ کَرِ کانٛگرِ اِناگریشن۔ ہے، چور کَتھ اوسمُت؟ اَدٕ کیٛاہ؟ سیل، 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 50,000 رۄپیَن گاڑِ سیل۔ السلام علیکم۔ وعلیکم السلام۔ برادر، ژٕ چھُکھ ہنا یہِ گٲڑۍ کٕنان؟ صرف 50,000 رۄپیَن، مگر یہِ چھے بارہمولہ نمبرس۔ تیوٗت کیٛاہ چھِ اَتھ گاڑِ منٛز، ژٕ چھُکھ کٕنان یہِ 50,000؟ برادر، یَتھ گاڑِ چھِ گٔمٕتۍ پٔتمٮ۪ن 20 ؤرین منٛز 50 ایکسیڈنٹ، مگر 50 ایکسیڈنٹن منٛز چھِ صرف مٔمژٕ خانٛدارنہِ، خانٛدار چھِ بچامٕتۍ۔ 1 کرور۔ 5 کرور۔ 50 کرور۔ اے برادر، لڑٲے مہ سا ہیٚیِو، بہٕ دِمو یہِ گٲڑۍ تۄہے، مگر ییٚمہِ ساتہٕ بہٕ کرٕ نا سا خانٛدر، یہِ دیٖزیو مےٚ واپس۔ ژٕ چھَنا ژھانٛڈان گٲڑۍ پتہٕ واپس؟ مےٚ لگہِ نا ضوٚرتھ۔ تَلہٕ ژٕ۔ اَسہِ چھِ میٛٲنۍ گٲڑۍ۔ ہے، تَلہٕ اَپٲرۍ، ہے، مےٚ 50 کرور ہیٚژ یہِ۔ ماما، بہٕ اَنہٕ ہا ہیلی کاپٹر، تٔمۍ نَژناو دۄنوَے۔ ہٹ سا، یِتھَے کٔنۍ روز۔ ہاے ہاے، ژےٚ کوٚت ژھُنُتھ أمِس ڈنٹاس، ہے؟ أمِس ہا ٲس کلس پٮ۪ٹھ بِہِتھ مٔچھ۔ اَدٕ یہِ موٗد۔ اَدٕ مٔرۍ نہ ہاے، جنگس منٛز ہا چھِ کینٛہہ تہِ جٲیِز، اکھ موٗد اُہُنٛد، اکھ موٗد سون۔ غلط ہے۔ ہے، اَتھ منٛز کیٛاہ؟ ہے، ژےٚ چھے کیٛاہ اوسمُت؟ ہاے، ژٕ موٗدکھا پٔزی پٲٹھۍ؟ بوزنہٕ چھُنہ یِوان، أمۍ ژےٚ برونٛہہ کَنہِ لَگوو ڈنٹاس۔ ہے، اَدٕ، اَدٕ، مَر، مَر، مَر۔ کَتہِ ہا گٔے؟ ہے، یہِ کیٛاہ اِنسان اوسمُت، ہے؟ السلام علیکم برادر۔ وعلیکم السلام۔ بوے چھا ٹھیٖک؟ آ، شُکُر۔ صابن چٲٹۍ اکھ دِ۔ صابن چٲٹۍ ہا؟ آ، اصل پہن دیٖزِ۔ رَٹ سا۔ یہِ کۭتِس چھے؟ یہِ چھے 10 رۄپیَن۔ ہے، گوٚو سستہٕ چھے۔ آ۔ ووٚنمَے حظ زُو، شُکریہ، رَٹ سا واپس۔ ژٕ کیٛاہ چھُکھ کران، ہے؟ ہے، اَہن سا، اَدٕ کیٛاہ؟ یہِ کیٛاہ کوٚرُتھ ژےٚ یَتھ یہِ؟ ہے، اَہن سا، کٲنٛسہِ مدد کرُن چھُ ثوابٕچ کٲم۔ یہِ رَٹہٕ بہٕ أتی، مےٚ کیٛاہ، یہِ گوٚو یوٗز کٔرٕم۔ اَدٕ کیٛاہ کوٚرُتھ؟ ہے، ژٔٹِتھ ژےٚ تہٕ صابن منٛز اَتھن۔ ہے، اَدٕ سا، کینٛہہ نہ سا چھُنہٕ، یہِ ہسا تھٲیزِ أتی، دیٖزِ شُرٮ۪ن۔ ہے، ہے، پاگل کَتھا اوسمُت۔ ژٕ رَٹس۔ صُبحٲے پَکَے گوٚو پاور خراب۔ السلام علیکم، مویٖن بھائی۔ وعلیکم السلام۔ ٹھیٖک چھُکھا؟ آ بھائی۔ ژٕ کیٛاہ کران اَتہِ؟ او یار، کیٛاہ وَنَے، صُبحٲے پَگہٲے گوٚو شاٹ، پاورَس ہا گوٚو خبر کیٛاہ۔ اَدٕ سٲنۍ چھِ یا ضوٚرَتھ؟ ہے، اَوَے بہٕ اوسُس وَنان، کانٛہہ نفر یی ہے نا، ژٕ کر یَتھ تارِ تھپھ، ژٕ کر یَتھ برٛونٛہہ کَنہِ۔ پاور لوٚگوا؟ نا۔ گوٚو اَمیُک مطلب پٮ۪ٹھَے چھِ لایِن خراب۔ ژٕ کیٛاہ چھُکھ کران، ہے؟ ہے، اَہَن، اَدٕ کیٛاہ، مےٚ ٲس ٹرٛاے کَرٕنۍ۔ پاگلا، یَتھ زَن آسہِ ہے پاور، أسۍ مَران ہا۔ اَدٕ میٛانہِ خٲطرٕ ہیٚکہِ نا تُہۍ یہِ وُن تہِ کٔرِتھ۔ تۄہہِ دُشمن کَتھ اوسمُت، ہے؟ ہے، تُہۍ ہے مےٚ سۭتۍ شامَن چھِ کھٮ۪وان سِکہٕ تُجہِ، اَنڈا، کیٛاہ تام، کیٛاہ تام، وٕنکٮ۪ن ہیٚکِو نا یہِ پیوٗنٛت کٔرِتھ۔ ہاے۔ چل دے۔ ہاے، وۄنۍ کَپٲرۍ شیرٕ بہٕ پاور؟ مٔمنا، ٲدۍ کیٛاہ اوس بہٕ تانۍ گرِ شور؟ کِہیٖنۍ نہ، ہے۔ وَن تا وٕ۔ صُبحٲے پگہٲے ٲس چلان میٛانہِ ماجہِ تہٕ بیٚیہِ میٛانہِ خانٛدارنہِ لڑٲے۔ اورٕ آو سرپنچ سون، دوٚپُن، "گوٚبرا، أنٛدرٕ کیٛاہ چلان؟" دوٚپمَس، "ہشہِ چلو گِلاس تہٕ نَشہِ روٚٹ کیچ، أنٛدرٕ چھِ چلان فاینل میچ۔" ہے، کیٛاہ چھُکھ کران، ہے؟ ہے، مےٚ پھٕٹرایَکھ لرکانۍ۔ تۄہہِ چھِ آسٹریلیا پھرٛس گوٚمُت، نہ چھِ دٮ۪ماغ، نہ چھِ کینٛہہ۔ آسٹریلیا پھرٛس اوس وۄنۍ ٹھیٖک، بہٕ گوس CT scan کرناونہِ، بیٚیہِ ایکس رے کرناونہِ۔ تَتہِ درٛاے مےٚ ترٛےٚ لرکانۍ، باقی غٲب۔ ہے، ژےٚ چھا اَصٕل کوٚرمُت، ہے؟ مےٚ نہ چھِ لرکانۍ۔ ہے، ژٕ رَٹس۔ مٔمنا، کیٛاہ دٔلیٖل؟ او، مےٚ گوٚو ہارٹس خبر کیٛاہ، مےٚ چھِ یَتٕتھۍ باسان وُلار کیٛاہ تامَتھ۔ او، شانہِ زیوٗٹھ۔ شاشا زیوٗٹھ نیُن۔ اَہَن۔ وۄنۍ کیٛاہ چھُے باسان؟ مےٚ باسان کَپٲرۍ تام چھِ یِوان پٔرفیوٗم مُشُک۔ ہے، کیٛاہ چھُکھ کران، ہے؟ ہاے، اَدٕ کیٛاہ؟ ژَلہ تہٕ دِ۔ ہاے۔ أمِس وَنے مےٚ شانہِ زیوٗٹھ، أتی گژھکھ ٹھیٖک، یہِ لوٚگ خبر کیٛاہ وَننہِ اورٕ۔